السلام علیکم ڈِیَر سٹوٗڈنٛٹس۔ اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ وارٕ تۄہہِ چھُ یاد کہِ اَسہِ پوٚر راتھ لالٕچ، اَسہِ پوٚر سبق، اَسہِ میلیو تَتھ منٛز سبق، ہیوٚچھ اَسہِ سبق کہِ لالٕچ پَزِ نہٕ کَرٕنۍ کینٛہہ، کیٛازِ سفید تہٕ کرٛہِنۍ بیٛارِ ژوٚو پانہٕ ؤنۍ ہر یہِ جیٚپھ کَتھ پٮ۪ٹھ؟ ژامنہِ پیٖسَس پٮ۪ٹھ۔ تہٕ پَتہٕ کۄس آیہِ تِمَن؟ گانٛٹھ۔ دَپان سۄ ژٔج سٲرٕے ژامَن ہٮ۪تھ تہٕ اَکھ گٔے ہُم زخمی پانہٕ ؤنۍ، بیٚیہِ لاریکھ نہٕ ژامَن تہِ کِہیٖنۍ۔ اَوَے چھِ أسۍ وَنان لالٕچ پَزِ نہٕ کَرٕنۍ، کیٛازِ لالٕچ چھےٚ بُری بَلا۔ تہٕ وۄنۍ چھِ ییٚتنَس اَسہِ کینٛہہ جُملہٕ دِتھ، ؤلِو ٹاٹھیو بَچو یِم پٲراو تہٕ لیکھو کاپی پٮ۪ٹھ۔ پٔرِو تہٕ لیکھِو چھُ گۄڈٕنیُکُے کوسچن اَسہِ۔ اَتھ منٛز چھِ اَسہِ پانٛژھ جُملہٕ دِتھ۔ گۄڈٕنیُک جُملہٕ چھُ یِتھ کٔنۍ، رٮ۪تہٕ کول اوس۔ دوٚیِم جُملہٕ چھُ، کِچنَس اوس دروازٕ ووٚتھُے۔ ترٛیٚیِم جُملہٕ چھُ یِتھ کٔنۍ، بیٛاریو مِلنٲو جیٚپھۍ۔ ژوٗرِم جُملہٕ چھُ، دۄنوَے گٔیہِ چھۄکہٕ لد۔ پوٗنٛژِم جُملہٕ چھُ یِتھ کٔنۍ، گانٹہِ دیُت جونٛٹھ تہٕ ژٔج سٲرٕے ژامَن ہٮ۪تھ۔ تُہۍ پٔرِو بیٚیہِ مےٚ سۭتۍ بیٚیہِ پھِرِ اَکہِ پھِرِ۔ رٮ۪تہٕ کول اوس، کِچنَس اوس دروازٕ ووٚتھُے، بیٛاریو مِلنٲو جیٚپھۍ، دۄنوَے گٔے چھۄکہٕ لد، گانٹہِ دیُت جونٛٹھ تہٕ ژٔج سٲرٕے ژامَن ہٮ۪تھ۔ ٹاٹھیو بَچو، اَتھ کٔرِو تُہۍ خوٲنی، بیٚیہِ کٔرِو اَمِچ پرٛٮ۪کٹِس کاپی پٮ۪ٹھ۔ اوکے جی، اللہ حافظ۔ Thank you for watching this video.